عزادار أمۍ سٕے امام سٕنٛدۍ۔ تُہۍ چھِو عزادار أمۍ سٕے امام سٕنٛدۍ۔ تۄہہِ پٮ۪ٹھ چھِ واریاہ بٔڑ ذمہٕ دٲری۔ تۄہہِ چھو انسٲنیتس خدمت کرٕنۍ، نہ مسلمانن۔ تۄہہِ چھُو پیغام واتناوُن أکِس أکِس فردس، یُس کُنہِ تہِ فکرِ سۭتۍ تھاوان تعلق آسہِ۔ تۄہہِ چھو پتہ امام حسینن کۄس قربٲنی دِژ؟ تِمن چھنہٕ پتہ۔ تۄہہِ چھو پتہ بٲے دود کیٛاہ گوٚو؟ تِمن چھنہٕ پتہ۔ تۄہہِ چھو پتہ پُترٕ دود کیٛاہ گوٚو؟ تِمن چھنہٕ پتہ۔ یِتھ کٔنۍ تُہۍ بیان کٔرِو، یِتھ کٔنۍ تُہۍ امامت امام حسین بیان کٔرِو، یِتھ کٔنۍ تُہۍ شخصیت امام حسین بیان کٔرِو، بیٛاکھ ہیٚکہِ نہٕ کٔرِتھ۔ تۄہہِ چھُو گِلہٕ کران پنٕنۍ اہل سنت برادر، تِم چھِ دپان، تۄہہِ کیٛازِ واتنووُ نہٕ سید الشہداء اَسہِ؟ کُس جواب دِموکھ؟ تۄہہِ کیٛازِ تھٲیِو أسۍ وٕنیُک تام انہِ گٔٹِس منٛز؟ تُہۍ ہے ییٖتۍ یِوان چھِو عزادٲری کرنہِ، تۄہہِ کیٛازِ چھُنہٕ تگان نیٚبرٕ کنہِ یہِ ونُن امام حسین کیٛاہ اوس؟ أمۍ کمہِ خٲطرٕ دیُت پنُن زُو، أمۍ کمہِ خٲطرٕ دِتۍ پنٕنۍ اولاد؟ اُمید تھاوو، اکھ نظرہ کرِ اسہِ پٮ۪ٹھ تہِ سید الشہداء۔